إني سلم لمن سالمكم وحرب لمن حاربكم إلى يوم القيامة، إلى يوم القيامة. یعنی چه؟ یعنی این کارزار تمام نشدنی است. کارزار میان پننہِ جوارِ رحمتس کُن نِمٕتۍ چھِکھ، تِم کٔرُکھ دٲخلِ جنت۔ سٲنۍ ارواح اسلاف کٔرُکھ دٲخلِ جنت۔ اسہِ کر یہِ سمُن قبوٗل۔ اسہِ کر امام حسین نٮ۪ن ودوٕنٮ۪ن سۭتۍ محشوٗر۔ الہی خداوندا، زیارت 14 معصوم قبرِ پیغمبر کر نصیب۔ ہدیہ شہدائے کربلا، بلند اکھ صلوات۔ التماس دعا چھُ کوٚرمُت۔ یِمن توقع دعا چھُ حاضریٖن ہٮ۪تھ، تِہِنٛدۍ حاجات کرِ روا۔ امام زمانس بلند اکھ صلوات۔ تمہِ ساتہٕ اوس رُکہٕ آسمان۔ لا فتح ؤنۍزِ۔ سُہ جوانِ لا فتح۔ صلوات۔ باپتِ تبرک علی مرتضی خالقس وسیلہ سارنٕے ہٕنٛدۍ حاجات تھاے روا۔ گٔیَس ییٚلہِ کنن تس فقیٖر سٕنٛز حٲلی ضعیف حٲلی۔ صلوات۔ یہِ اوس مجلس جناب رسول اللہ صلی اللہ علیہ وآلہ وسلم، امامت کران، نماز پران، جماعت اوس گٔنڈمٕژ رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ صلوات تھٲیِو بر زبان۔ امیر المومنین اوس دٔچھِنۍ کِنۍ صفس منٛز، تان دِژ دوستدارِ خۄدان، فقیٖرِ خۄدان صدا، مےٚ دیٖتو کینٛژھا خۄدایہِ سٕنٛدِ طرفہٕ۔ بہٕ چھُس غریٖب، بہٕ چھُس نادار۔ دپان تان کورنس انگوشتِ مبارکس کُن اشارٕ۔ جناب عالی تہٕ جناب برشانِ امیر المومنین اکھ صلوات۔ اللہم۔ ادٕ ییٚلہِ سپُن فارغ نمازِ جماعت، حضرت ؤنِو، حاضر۔ صلوات۔ سپُن ییٚلہِ فارغ نمازِ جماعت، حاضر۔ تہٕ سٲیلس ووج بکھچ مٲژ۔ حیدرِ کراری تلس ؤنِو، حیدرِ صلوات۔ حضرتن ییٚلہِ نماز سپدٲو، نظرہ کٔرٕن، اتہِ وٕچھُن پنٕنۍ بٲے جناب علی مرتضیٰ علیہ السلامن تہٕ وسلامن أمِس پنٕنۍ وٲج بخشمٕژ أمِس سٲیلس۔ اشارٕ کوٚرنس نمازِ منٛزٕے۔ صلوات ہیٚیِو بر زبان۔ پیغمبر کیٛاہ کران؟ ادٕ تُلہِ دۄنوَے دستہِ مُبارک برد بدرگاہ ادٕ تُلہِ دۄنوَے اتھٕ بدرگاہ۔ مےٚ ووٚن دستہِ مُبارک، کیٛازِ ہٮ۪کان چھُس نہٕ ؤنِتھ اتھٕ۔ ادٕ تُلہِ دۄنوَے دستہِ مُبارک صلوات ہیٚیِو بر زبان۔ رسول مختاری کر دعا، کوٚر دعا، صلوات۔ صدر مجلس تھٲیِن اَسہِ تا دیر باقٕے، أمۍ سُنٛد سایہِ تھٲیِن تا دیر باقٕے، یہِ سَمُن تھٲینو قبوٗل۔ دَپان مویہِ بو، کیٛاہ کوٚر دعا رسوٗلِ خۄدایَن؟ دوٚپنَس، خۄدایا، بحال تھاوُن میون علی، غمخوار بویا، غمخوار۔ آہ جان، مےٚ لٔگۍ نہٕ فِدا، یۄس حاجت آسہِ در نظر تھٲیزِ۔ تھاو تن بحال علی میون غمخوار۔ پرٛٮ۪تھ مُہِمس مددگٲری کریم پرٛٮ۪تھ۔ یہِ کریم پرٛٮ۪تھ مُہِمس مدد۔ حضرت زہرا تھٲینو یہِ سَمُن قبوٗل۔ خۄدایا، بحال تھاو تن علی میون غمخوار۔ یہِ کریم پرٛٮ۪تھ۔ صاحبِ خبر چھُ، مگر ٹایم ما چھُ مۄختصر کر کینٛہہ مِصرٕ، زٕ ترٛےٚ مِصرٕ کر بیان، زٕ ژور مِصرٕ برخاست پرو نہٕ کِہیٖنۍ۔ دپو ییٚلہِ امام حسین بغیر آو کربلایہِ میدانس منٛز، سٲری اکہِ اکہِ گٔژھ نیران۔ حضرت عباس علمدار تہِ پیوٚو فراتس پٮ۪ٹھ۔ دپان وۄنۍ چھُس جناب علی اکبر انوار وٲژٕس۔ آے دپان محبو، دپان پہلوانا اکھ اوس طارق بن شیث۔ أمِس گوٚو عمرِ سعد، یُس لشکرِ ہُنٛد سردار، دوٚپنَس، "اے، وۄنۍ حض چھُ أمِس علی اکبر، نوجوان، 18 وُہُر، اما یہِ چھُ شبیہِ پیغمبر، یہِ چھُ شکلہِ حضرت رسول خدا۔ اگر ژٕ یہِ مکہِ ہن مارُن، شہیٖد کرُن، أمِس پھُٹہِ کمر، دِیِو نا ڈٮ۪کن ژٔنٛڈا، یا حسین، یا حسین، یا حسین، پوترٕ ساے تھٲینو بحال۔" دوٚپنَس، ظٲلمو، یِہو چھُ شاہ حسینُن اَصٕل وۄنۍ چھُس اُمیدوٲری۔ اَصٕل۔ سعد لعین ونان پتہٕ مالیو جوانو، دوٚپنَس، یِہو چھُ شاہ حسین۔ خاک تہِ۔ اے زوارا خاک مٔلِتھ دَپان علی اکبر نہِ ناوٕ تُلِو، لیل کران ؤنِو۔ دوٚپنَس ظٲلمو، یِہو چھُ شاہ حسینُن جان۔ عمرِ سعد چھُس ظٲلمو۔ دوٚپنَس، أمۍ سٕے کُن وٕچھان چھُنا ظٲلمو؟ یِہو چھُ شاہ حسین۔ دوٚپنَس ظٲلمہٕ، ییٚلہِ زَن مرٮ۪س پیغمبر کرن نہٕ۔ آے دوٚپنس، ظٲلمو، یِہوے چھُ شاہ حسین۔ مےٚ گژھِ معٲفی دِنۍ۔ اکھ چھُ ییٚتٮ۪ن حضرت زہرا کٔرنَس رٲچھ تۄہہِ سارنٕے۔ دَپان ییٚلہِ اِمامَن سوٗز حضرت علی اکبر، ییٚلہِ علی اکبر از دیٖن بر زٔمیٖن پیوٚو صدا۔